پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ دُنیا کٔرِن اکھ نظر یتھ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ کُن، ییٚتہِ غٲصِب بھارتی حکوٗمت کہِ طرفہٕ معصوٗم کٲشرٮ۪ن ہُنٛد خوٗن سپدُن ختم گژھنُک ناوٕے چھُنہٕ ہٮ۪وان، تِکیازِ کُنہِ طرفہٕ چھِنہٕ أمِس سامراجس کانٛہہ پرٛژھ گٲر کینٛہہ۔ دُنیہٕکۍ ذِمہٕ دار مُلک تہٕ انصافٕکۍ دعویٰ دار ادارٕ چھِ امہِ سنگیٖن صورتحال نِش زٲنِتھ مٲنِتھ أچھ ؤٹِتھ تہٕ کَن ڈول دِتھ، یُس زن انتہٲئی افسوسناک تہٕ قٲبلِ مذمت چھُ۔ مارچ تہٕ اپریل کِس رٮ۪تس دوران آیہِ دٔرِنٛدس پتہٕ بھارتی فوج کہِ طرفہٕ مزید 40 کٲشرٮ۪ن ہُنٛد خوٗن کرنہٕ، ییٚلہِ زن 1994 پٮ۪ٹھ یوکُن اَمی بے اصل فوج کیو اتھو 1 لچھ کھۄتہٕ زیادٕ کٲشِرۍ مارٕ سپٕدۍ۔ مٲلی تہٕ سیٲسی مفاداتن ہٕنٛدۍ حِرصن چھُ عالمی برادری ہٕنٛدِس ضمیٖرس خش کوٚرمُت، یُس نہٕ کٲشرِس سۭتۍ دۄکھُک اظہار کران چھُ تہٕ نہ چھُ غٲصِب بھارتی سامراجس روٚٹ کرنہٕ باپتھ کانٛہہ اقدام تُلان، تِکیازِ یہِ ظُلم چھُنہٕ 10 یا 20 ؤرین ہُنٛد، بلکہِ لوٚگ 200 ؤری گژھنہِ۔ درٛوس ریاستس پٮ۪ٹھ بھارتُک جبری قبضہٕ برقرار آسنس سۭتۍ چھُ أمِس سامراج سٕنٛدِ طرفہٕ معصوٗم کٲشرٮ۪ن ہٕنٛز نسل کُشی باپتھ قٲبض فوجس لاکم یلہٕ آمٕژ ترٛاونہٕ، یُس فوج افسفا ہیوٗ غٲر انسٲنی اختیار رٔٹِتھ کُنہِ پرٛژھٕ گٲر نِشہِ مُبرا چھُ آمُت تھاونہٕ۔ تاہم تھٲوِن بھارتٕچ فاشسٹ حکوٗمت یہِ کتھ لونچہِ گٔنڈِتھ کہِ کٲشرٮ۪ن ہُنٛد یہِ خوٗنہِ ناحق دِیہِ بارو تہٕ قانوٗنِ قۄدرت ہیٚیہِ غٲصِب بھارتس حساب۔ ویسے تہِ کٔرِن نریندر مودی اتھ کتھِ پٮ۪ٹھ غور کہِ از تامتھ یوٗت زیادٕ جبر کٲشرِس عوامس پٮ۪ٹھ سپُد، تیوٗت گٔیہِ بھارتس خلاف یتھ عوامس منٛز نفرت تیز تہٕ آزٲدی ہٕنٛدِس جذبس لوٚگ پوچھر۔